السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین و حضرات، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب تہٕ بیٚیہِ چھُ مےٚ پَنُن عزیٖز حافظ روٗف صٲب، یِم ضلع اننت ناگ چھِ روزان، تہٕ بہٕ چھُس آز اسلام آبادَس اندر آمُت۔ ناظرین کرام، اکھ خوشخبری چھِ اسلام آباد کٮ۪ن لُکن ہٕنٛدِ خٲطرٕ۔ تعلیم النساء کورس چھُ، أتھۍ چھُ ایگزام۔ ایگزام کتھ آسہِ؟ وضو، نماز، روزٕ، زکوٰۃ تہٕ حج۔ تہٕ بہٕ چھُس گُزٲرِش کران کہِ اَسہِ چھُ حافظ روٗف صٲب، مگر یہِ اعلان چھُ، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یہِ گوٚژھ اسلام آبادَس منٛز یُس تہِ ایریا، چاہے کۄلگوم چھا، چاہے قاضی گُنٛڈ چھا، چاہے ویرناگ چھا، اَچھول چھا، پہلگام چھا، اشمُقام چھا، یجبیور چھا، کانٛہہ تہِ ایریا یُس چھُ، یہِ کٔرۍزیو ویٖڈیو واتنٲیزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ مزیٖد زانکٲری اَمہِ ایگزامٕچ کۭژاہ ضروٗریت چھِ، تہٕ اَسہِ سۭتۍ چھُ حافظ روٗف صٲب، یِم ذِمہٕ دار چھِ، مزیٖد رٲبطہٕ چھُ یِمنٕے سۭتۍ کَرُن تہٕ أمۍ سٕے مُتعلِق۔ حافظ روٗف صٲب، السلام علیکم ورحمۃ اللہ۔ السلام علیکم ورحمۃ اللہ۔ تو یہِ چھِ ضلع اننت ناگس خٲطرٕ بہتریٖن خوشخبری اکھ کہِ یِم قادری آفتاب صٲب چھِ، یِمو چھُ بہتریٖن اکھ آفر اوٚنمُت۔ یہِ گوٚو آفرٕے، یِمو چھُ سانہِ خٲطرٕ بہتریٖن آفر اوٚنمُت سانٮ۪ن بچن خٲطرٕ، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن خٲطرٕ، کہِ یہِ چھُ بڑٕ بہتریٖن آفر۔ کیازِ کہِ یِم سٲنۍ نوجوان بیٚنہِ چھِ، نوجوان بٲے چھِ، تِم چھِ آز دیٖنس نِش واریاہ زیادٕ دوٗر اور تِمن چھنہٕ پَیی دیٖن کیٛاہ گوٚو، حالانکہِ تِمن چھنہٕ یہِ ہن تہِ پَے سانٮ۪ن اولیاہن کیٛاہ چھُ ناو، سانٮ۪ن نبیَن کیٛاہ اوس ناو۔ اس لیے قادری آفتاب صٲبن چھُ اوٚنمُت تُہنٛدٮ۪ن شُرٮ۪ن خٲطرٕ بہتریٖن آفر کہِ اتھ منٛز چھُ روزٕ، نماز، حج، بہتریٖن آسن اتھ منٛز اور تمیُک مطالعہ کرن یِم۔ اتھ چھُنہٕ زیادٕ فیٖس کینٛہہ حظ، اتھ چھُ رۄپیہِ 100 فیٖس حظ، زیادٕ چھُنہٕ اتھ فیٖس کینٛہہ۔ سٲری کٔرِو اتھ منٛز شرکت اور سٲری کٔرِو اتھ منٛز جوین۔ یہِ چھُ تُہنٛدٮ۪ن شُرٮ۪ن خٲطرٕ واریاہ واریاہ بہتریٖن۔ تُہۍ چھِوا یژھان یِم مٲلۍ چھِ اور تِہنٛدۍ اولاد چھِ، تُہۍ وٕچھِو پانس کُن تُہۍ کِتھۍ چھِو، یعنی تُہۍ چھِو نہٕ ہٮ۪کان آز مسجد منٛز سوٗرٕ پٔرِتھ نٮ۪مازِ منٛز۔ تُہۍ چھِوا یژھان سٲنۍ اولاد گژھِ یِتھۍ آسٕنۍ؟ اگر نہٕ یژھان چھِو، تیٚلہِ کٔرِو تُہۍ کٲم، تُہۍ کٔرِو یَتھ سۭتۍ جوین، انشاءاللہ ہیٚچھنایہِ تُہۍ قادری آفتاب صٲب تُہنٛدٮ۪ن شُرٮ۪ن ہاوِ اللہ تعالیٰ گۄڈٕنِچ وَتھ اور ذٔریعہٕ آسن قادری آفتاب صٲب حظ۔ اور بہتریٖن کَتھ چھِ یہِ کہِ تُہنٛدۍ شُرۍ ہیٚچھن وضوٗ کَرُن، غسل کَرُن۔ اَکہِ ساتہٕ اوس اَکھ شخص اَکھ اَسہِ سۭتۍ اور اَسہِ ہیٚچھنو سُہ غسل کِتھ کٲٹھۍ چھُ کَرُن حظ۔ تَمہِ پَتہٕ گٔے أسۍ حمامَس منٛز، سُہ سَمکھیو أسۍ حمامَس منٛز، تٔمۍ ہیوٚت وَدُن تَتہِ۔ تٔمۍ کٔر مےٚ نَرِ تھَپھ، دوٚپُن، "مولوی صٲب، بہٕ حظ وَنو اَکھ کَتھ، ییٚمہِ حِساب تُہۍ ہیٚچھنٲوِو أسۍ غسل کَرُن، تَمہِ حِساب حظ چھُ مےٚ کوٚرمُت کعبہ شریف کِس غلافس چھِ مےٚ بے غسل کٔرمٕژ تھپھ۔" یہِ چھُ ییٚمہِ کٔشیٖرِ ہُنٛد حال حظ۔ اسی لیے سُہ وَنان، پَنٕنۍ شُرۍ جوٗڑِہُکھ کَتھ سۭتۍ؟ دیٖنَس سۭتۍ۔ اَوَے ہر کانٛہہ کٔرِو۔ اَوَے کھوٗل اَسہِ یہِ آبجیکٹ ٹایپ آسہِ پیپر، سٲنِس بَچَس آسہِ پَے غسلَس منٛز کٔژ فرض۔ صحیح، ییٚلہِ سُہ اَمیُک مُطالعہ کَرِ، تیٚلہِ لَگہِ تٔمِس پَے۔ پَگاہ دِیہِ سُہ ایگزام حظ، تیٚلے لَگہِ سُہ پَے، تیٚلے ہیٚچھناوِ تۄہہِ تہِ حظ۔ اسی لیے اَتھ منٛز کٔرِو کوٗشِش زیادٕ کھۄتہٕ زیادٕ پَنٕنۍ بَچہِ جُڑٲیہُکھ اَتھ سۭتۍ حظ۔ نمبر آسہِ پٮ۪ٹھ کَنۍ دِتھ، اگر کٲنٛسہِ رٲبطہٕ آسہِ کَرُن مزیٖد، تِم کَرن اَتھ پٮ۪ٹھ رٲبطہٕ حظ۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یہِ واتہِ سارنٕے تام حظ۔ ناظرین کرام، بہٕ چھُس گُزٲرِش کران کہِ عوام الناسس، یہِ چھُ حافظ روٗف صٲب۔ حافظ روٗف صٲب، یہِ چھُنہٕ سہل کَتھ وَنان حافظ روٗف صٲب۔ یہِ چھُ وَنان، بہٕ ہسا گوٚوُس اَکہِ دۄہ أکِس مٔشیٖد پاکَس منٛز، پَتہٕ دِژ اَسہِ غسلٕچ تربیت۔ غسلَس منٛز یُتھُے اَسہِ تربیت دِژ تہٕ پَتہٕ ٲس نہٕ تٔمِس نفرَس پَے کینٛہہ، مطلب، غسل کِتھ کٔنۍ کَران، حتیٰ کہِ تٔمۍ چھُ ووٚنمُت، بہٕ ہسا گوٚوُس حج کَرنہِ تہِ۔ حج کَرنَس منٛز تہِ چھُ مےٚ، ییٚمہِ حِساب مےٚ کعبَس تھپھ چھِ کٔرمٕژ، تَمہِ حِساب چھُس بہٕ اوسمُت کعبَس منٛز تہِ بے غسلٕے، کیٛازِکہِ مےٚ چھَنہٕ غسلٕچ پَے ٲسمٕژ کینٛہہ۔ لہذا یہِ چھُ حافظ روٗف صٲب وَنان، یہِ چھُس نہٕ بہٕ وَنان کینٛہہ۔ لہذا اَسہِ چھُ اَوَے یہِ ایگزام تُلمُت ضلع اننت ناگ کٮ۪ن لُکَن خٲطرٕ۔ خوشخبری چھِ، یِم تہِ یَتھ منٛز کُس تہِ ایریا چھِ یِوان، پہلگام چھا، یجبیور چھا، سَلر چھا، یا اشمُقام ایریا چھا، اَچھوَل چھا، ماگرے پوٗر چھا، یا کۄلگوم ایریا چھا، یا قاضی گُنٛڈ ایریا چھا، یِم تہِ اَتھ منٛز بَچہِ یِن، اسلام آبادَس منٛز آسہِ ایگزام۔ تہٕ لہذا بہٕ چھُس پُرزور گُزٲرِش کران لُکَن، ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔